وۄنۍ چھِ ژےٚ وٕچھُن، آز چھِ میٛٲنۍ وٲرۍ۔ آز چھِ چٲنۍ وٲرۍ بَرنَس۔ میٛٲنۍ وٲرۍ بَران، بہٕ ٲسٕس وٕچھان نوٗن۔ روٚن ما ترٛاوَس بیٚیہِ کِنہٕ نہ؟ ترٛووتھٕ سا؟ کَمٕے ترٛٲوِس؟ روٚن سۭتی چھِ آنٛچار کھَسان۔ ہوا کوٗتاہ چھُ، تُہۍ وٕچھِو پَن کوٗتاہ پیوٚو، اوہ اوہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ چھِ اَسہِ بیٚیہِ اوٚنمُت اَسہِ پنٛنہِ وارِ منٛز پھوٗل گوبی، ہاکھ، بیٚیہِ چھِ کینٛہہ مُجہِ۔ ہاکھ چھُ نِکرومُت، یہِ چھَلو، بیٚیہِ چھِ پھوٗل گوبی تہِ نِکرِتھ، یِم تہِ چھَلو۔ آز بَرِ پانَے مٔمی آنٛچار، کیٛازِ مےٚ چھِ آز اَتھَس دود، یہِ دود مےٚ اوترٕ ییٚمہِ دۄہ مےٚ گاڈٕ رَنہِ، سُہ ویٖڈیو آسیو تۄہہِ وٕچھمُت۔ وٕنہِ چھِنہٕ اَتھ اَتھَس اَصٕل پٲٹھۍ فرق گٔمٕژ کینٛہہ، اس لیے لگاو بہٕ گٕلاوُز تہٕ تُلہٕ بہٕ یہِ چھٔلِتھ۔ پھوٗل گوبی تہِ چھٔج مےٚ تہٕ ہاکھ تہِ چھوٚل مےٚ۔ یِم تھاوو یَتھ چھانہِ منٛز یِم پٔشپَن، پَتہٕ بَروکھ یِم ژیٖرۍ۔ تہٕ یَپٲرۍ کِنۍ چھِ نیٚبرٕ کِنۍ اوٚبُر تہِ۔ معموٗلی چھِ تاپھ، أتی چھِ تاپھ کَران، أتی چھِ اوٚبُر۔ یِم چھِ زیچھِ مُجہِ مٔمی چھَجمَژٕ، تھایمَژٕ دسترخانَس پٮ۪ٹھ نِکرٲیِتھ، دوٚپُن، یِم ژَمَن تھوڑا بہت، یِمَن چھِ زیادٕ آب آسان۔ یِم چھِ تھایمَژٕ اَسہِ تاپَس ییٚتی نیٚبرٕ کَنہِ۔ بہٕ تہِ بیٚہمہٕ ییٚتی تاپَس، أتی چھُ اوٚبُر تہٕ أتی چھِ تاپھ تہِ۔ مےٚ باسان، روٗد ما پیٚیہِ آز۔ یِم تھاوو مُجہِ ییٚتی تاپَس تہٕ گۄڈٕ مَتھٕ بہٕ اَتھَس دَوا، تَمہِ پَتہٕ شیرو پَتہٕ آنٛچار بٔرِتھ۔ یہِ چھُ مےٚ دَوا ٹیوٚپ یَتھ اوٚنمُت۔ یہِ دوٚد مےٚ اَتھٕ تہٕ اَمی موٗجوٗب چھُ مےٚ یِہوٚے دَوا اوٚنمُت اَتھ۔ بیٚیہِ چھِ کینٛہہ ٹیبلِٹس، تِم تہِ چھَس بہٕ کھٮ۪وان۔ اَتھ ٲس گٔمٕژ اِنفٮ۪کشَن، کیٛازِ اَتھ ترٛوو مےٚ کَنٹِنیوٗ آب۔ آبَس کوٚر نہٕ مےٚ تھَکھ کینٛہہ، تَمہِ موٗجوٗب گٔے مےٚ اَتھَس پَتہٕ اِنفٮ۪کشَن۔ اَتھ اوس پَتہٕ سُہ آب ہیوٗ نیران، رَس نیران۔ وٕنہِ چھِ اَتھ یہِ پٮ۪ٹھٕ یُس ژَم ٲس اَتھ، یہِ چھِ تھوڑا نرمیمٕژ، أتھی تُلہٕ بہٕ اَتھ تھوٚد، پَتہٕ مَتھَس بیٚیہِ دَوا، پَتہٕ لَگنَس بیٚیہِ دۄہ زٕ ترٛےٚ، پَتہٕ گژھِ یہِ ٹھیٖک۔ وۄنۍ شیرَس گۄڈٕ یہِ ژَم تھوٚد تُلِتھ، مگر اَتھ چھِ واریاہ زیادٕ دَگ۔ اَتھ ٲس مےٚ ییٖژاہ اِنفٮ۪کشَن گٔمٕژ، مےٚ اوس اَتھٕ سورُے ہَنیومُت، بیٚیہِ ٲس اَتھ وَجار پھیوٗرمُت، نیران اوس اَتھ رَس، سُہ آب اوس مےٚ نیران اَتھ اورٕ۔ وۄنۍ تُلُس یہِ ژَم تھوٚد، مَتھٕ بہٕ اَتھ دَوا۔ آز ہٮ۪کہٕ نہٕ بہٕ پانہٕ تہِ آنٛچار بٔرِتھ کِہیٖنۍ، آز چھُ مٔمی بَرُن آنٛچار، آز چھِ مٔمی ٹرٛاے۔ سۄ چھِ وَنان، "چلو، کینٛہہ چھُنہٕ، ژٕ نیٖرِتھ تہِ چھِ پَتہٕ کٲم کَرٕنۍ اَسہِ۔" اس لیے ہیٚچھناوَن بہٕ تھوڑا بہت سۄ کِتھ پٲٹھۍ چھِ آنٛچار پٮ۪وان بَرُن تہٕ کیٛاہ کیٛاہ ترٛاوہَس منٛز۔ بہٕ تہِ روزَس تٔتی، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ فی الحال مَتھٕ بہٕ گۄڈٕ یَتھ دَوا، کیٛازِ یَتھ چھِ مےٚ واریاہ زیادٕ وٕنکیٚنَس تہِ دَگ، یورٕ چھِ اَتھ تٮ۪لان۔ وۄنۍ تُج مےٚ اَتھ یہِ ژَم تھوٚد، تُہۍ وٕچھِو اَتھ کُس حالت ٲس مےٚ گٔمٕژ۔ یَتھ تہِ چھُ تھوڑا یہِ دۄب ہیوٗ گوٚمُت اَتھ۔ ژَم تہِ تُج مےٚ اَتھ تھوٚد، وۄنۍ مَتھوس دَوا تہٕ پَتہٕ دِمَس اوٚڑ گٲنٛٹہٕ کھنٛڈ ریسٹ۔ پَتہٕ چھِ آنٛچار تہِ بَرُن۔ تام یی مٔمی تہِ وارِ منٛز، سۄ چھِ وارِ منٛز گٔمٕژ۔ آز چھِ ہردَس منٛز اگر کانٛہہ زَخٕم لَگہِ آز، تَتھ چھُ واریاہ زیادٕ زیٹھان۔ زیٹھان مطلب کیٛاہ چھِ تَتھ؟ سُہ چھُنہٕ جلدی جلدی بَلان کینٛہہ، تَتھ چھُ واریاہ ٹایم لَگان، کیٛازِ ہردُک زَخٕم گوٚو واریاہ زیادٕ مُشکِل، خاص کر اگر دَزَن داغ لَگہِ، سُہ چھُنہٕ جلدی جلدی بَلان کینٛہہ، تَتھ چھُ ٹایم لَگان۔ دَوا چھَس بہٕ اَتھ مَتھان، یہِ چھُ شیہلان، نَتہٕ یوٗتاہ چھُ اَتھ نار نیران، کیٛازِ یہِ چھُ دوٚدمُت تہٕ اس لیے چھِ اَتھ زیادَے نار نیران۔ دۄنوَنۍ جایَن مَتھوس دَوا۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ مۄکلو مےٚ دَوا تہِ مٔتھِتھ، تُہۍ وٕچھِو یَپٲرۍ ترٛٲوٕن ژھَٹھ تہِ۔ ہوا کوٗتاہ چھُ، تُہۍ وٕچھِو پَن کوٗتاہ پیوٚو، اوہ اوہ۔ ہاے ہاے۔ کھَسَن ہُنٛد پَن، یہِ کَپٲرۍ؟ اوہ۔ وَلہٕ وَلہٕ، یہِ ما تُلو مَرژٕوانٛگَن تھوٚد۔ پَن کوٗتاہ پیوٚو آنٛگنَس منٛز؟ دروازٕ کَرِ بنٛد، یہِ أژی اَندَر وۄنۍ۔ روٗد تہِ چھُ پٮ۪وان سۭتۍ اَتھ۔ وَلہٕ حظ جل، وَلہٕ حظ جل۔ ہا، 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 ہا۔ سٲرسٕے پیوٚو پَن۔ واریاہ زیادٕ ہوا اوس، تام آیہِ مٔمی تہِ وارِ منٛز گَرٕ، کھیوٚو اَسہِ بَتہٕ وَتہٕ اَصٕل پٲٹھۍ۔ وۄنۍ شیرو یہِ آنٛچار بٔرِتھ۔ تھاو یُتُے یہِ۔ ژٕ پھوٗل گوبی وَل بیٚیہِ۔ بیٚیہِ اَکھ لیٖو، اَکھ چھِ۔ رُکہِ، رُکہِ، اَدٕ یَتھ چھُنہٕ پٮ۪وان جَراوُن گۄڈٕ۔ اَتھ چھُ پٮ۪وان گۄڈٕ مصالہٕ ترٛاوُن۔ مصالہٕ ترٛاوُس تہٕ ہاکھ تُلِتھ۔ ژٕ کیٛاہ آنٛچار بَرَکھ تُلِو؟ وَلہٕ آز کَرَکھ ٹرٛاے ژٕ۔ سُہ چھُنہٕ، ژٕ نیٖرِتھ چھُنہ پَتہٕ پانَے بَرُن۔ بہٕ نیٖرِتھ چھُ پانَے بَرُن تہٕ آز نٔنی نہٕ۔ ترٛاوِ ژٕ اَتھٕ سۭتۍ یہِ۔ ترٛاوُس نوٗن، رَٹہِ نوٗن گۄڈٕ۔ ترٛوو مرژٕوانٛگُن۔ ترٛاو اَدٕ مَرژٕوانٛگنٕے۔ کَر ژٕ کینٛژھا۔ آز چھَنا اِنٹروِو بَرنَس۔ اِنٹروِو بَرنَس۔ مَرژٕوانٛگَن ترٛاوَس کَمٕے، ہا؟ چھَنہ تیز راتھٕے دٔگمٕتۍ۔ یِمَن چھُنہٕ پَرواے، ترٛایہِ ژٕ سٮ۪ٹھاہ، ترٛاو نوٗن۔ آز پیوٚو مٔمی پانَے آنچار بَرُن، کیٛازِ مےٚ اوس اَتھ دوٚدمُت، یَتھ چھُ مےٚ دَوا موٚتھمُت یہِ کیٛاہ، بہٕ ہٮ۪کہٕ نہٕ بٔرتھٕے۔ نَنہِ وۄنۍ کیٛاہ آنچار بَرِ یہِ؟ ہا۔ ترٛاوَس بیٚیہِ مَرژٕوانٛگَن۔ رُہَن ترٛاوِ؟ رُہَن چھِ ترٛاوُن۔ ترٛاوِ رُہَن۔ رُہَن گوٚو مٔشتٕے۔ تام کھٮ۪مو یہِ آنچار، پَتہٕ اَنو ہُہ ہیوٗ ہاکھ۔ تَتھ پیوٚو روٗد۔ تَتھ پیوٚو تام روٗد، تَتھ پھیرِ سبزار۔ یہِ دیٖزِ اَتھ مۄٹھ ژٕ، یُتھ کٔرۍزِ ژٕ مِکٕس، اَتھ گژھِ آب نیرُن اورَے۔ کر ژٕ بسم اللہ کٔرِتھ۔ جورا۔ مےٚ چھُ جرارا، مُشُک ہا ترٛوو تَتھ۔ مُشُک ہا چھُ، اَتھ چھِنہٕ آسان بٲدیان تہٕ دانہِ وَل سۭتۍ۔ اَتھ چھِ تَوَے مُشُک، بیٚیہِ رُہَن سۭتۍ چھِ زیادٕ مُشُک یِوان۔ جورا۔ چھِ بٲدیان تہٕ دانہِ وَل تھوٚمُت کَتھِ؟ پَتہٕ چھِ بیٚیہِ اَکھ لیوٗ۔ یہِ چھِ کٔمی۔ جورا، شاباش۔ اے، کیٛاہ تھٲے ژٕ؟ یہِ ما روٗدۍ مےٚ زیادٕ ویٚٹھۍ؟ نہ، نہ، یِمَن چھِ پانَے گژھان ژَمَن پَتہٕ۔ دِس ژٕ، اَتھ لوٚگ نہٕ أکیٛاہ آب نیرنہِ، دِس ژٕ وارٕ وارٕ۔ اوترٕ بَرے مےٚ بوتلَن دۄن منٛز، آز بَرو یَتھ، تَتھ تہِ اوس مَزٕ زبردست، آز بَرو یَتھ ڈَبَس منٛز۔ اَتھ پھیوٗر وۄزجار اَصٕل۔ یِم چھِ مَرژٕوانٛگَن کَلَر اَصٕل زَن چھِنہ؟ یُس یہِ کَنزُک مَرژٕوانٛگَن چھُ آسان، یہِ چھُ گژھان واریاہ اَصٕل۔ واریاہ تیز چھِ۔ خرچی گژھان کَم۔ یہِ چھُ تیز گژھان۔ پیٖسمُت چھُس، خرچی گژھان زیادٕ، بیٚیہِ چھُنہٕ تَتھ یُتھ لَذت آسان۔ یِمَن مَرژٕوانٛگَن چھِ پَتہٕ أسۍ بیول تہِ کَڑان چھٲنِتھ، کَنزَس ییٚلہِ دَگان چھِ أسۍ، پَتہٕ چھِ أسۍ بیول تہِ کَڑان، تَوَے چھِ یِم ییٖتیٛاہ وۄزٕلۍ گژھان۔ بیٚیہِ چھِ یِمَن بیول آسان کِہیٖنۍ۔ نوٗن وٕچھ ژٕ۔ یہِ چھِ نوٗن ژٕ۔ نوٗن چھِ ژےٚ وٕچھُن، آز چھِ میٛٲنۍ وٲرۍ۔ آز چھِ چٲنۍ وٲرۍ بَرنَس۔ میٛٲنۍ وٲرۍ۔ بَران، بہٕ ٲسٕس وٕچھان نوٗن۔ اس لیے چھِ آز ژےٚ وٕچھُن نوٗن۔ رُک اَکھ مِنَٹ، دِ ژٕ لۄکٕٹ مۄٹ اَکھ۔ مُجہِ کھنٛڈ ہا؟ لۄکٕٹ۔ وَنان زٔکمَس لٲری۔ نُنہٕ پیوٗنٛت اَکھ ترٛاو بیٚیہِ ما۔ سۄ کَمٕے؟ مےٚ باسان اَصٕل چھُس، ہاے ہاے۔ یہِ گوٚو واریاہ تیز۔ ہاے۔ وَلہ۔ چھےٚ مَرژٕوانٛگَن تہِ تیز۔ اَصٕل۔ اَتھ چھُ اوٚر نوٗنٕے۔ تھاے آو جُرانہٕ۔ ترٛاو بِسمِ اللہ کٔرِتھ یَتھ ڈَبَس منٛز۔ آ۔ بسم اللہ الرحمن الرحیم۔ یِہِنٛد قٕسمت آسہِ تِم تہِ کھٮ۪ن، أسۍ تہِ کھٮ۪مو، بیٚیہِ گژھِ اَسہِ لذت گژھُن اَصٕل ٹیسٹ۔ گژھِ یی آسُن۔ ترٛاو۔ بسم اللہ۔ رۄپیہِ زٕ ژور ساس آسان اَسہِ حالَس۔ پَگاہ آسان۔ دِس یِتھَے پٲٹھۍ ژٮ۪ل اَتھٕ سۭتۍ أنٛدۍ أنٛدۍ۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ ہے، وٕچھ، یَتھ چھُنہٕ بۄن اَتھَے وَسان۔ أنٛدۍ أنٛدۍ دَباے ژٕ۔ أکۍ ییٚمہِ سایڈٕ، ییٚمہِ سایڈٕ۔ تھاو۔ تھاے، تھاے۔ اَصٕل حظ۔ مہ تھاو یَتھ۔ تھاو۔ یہِ روزِ مگر ڈَبہٕ اوٚڑُے ما۔ روزِ، اَسہِ چھُنہٕ خٲطرٕ۔ اَتھ ما چھُ پَرواے کینٛہہ؟ نہ۔ اَتھ چھُنہٕ پَرواے۔ ترٛاو یِتھَے پٲٹھۍ یَتھ تہِ مصالہٕ یہِ یَتھ ترٛووُتھ۔ یِم مَرژٕوانٛگَن لَگَن وۄنۍ پَگاہ ہۄتھ آنٛچارَس۔ ییٖتیٛاہ ما لَگَن، اَمہِ منٛز تہِ لَگَن مگر أڑی۔ أڑی پَتہٕ ہُرَن تہٕ پَتہٕ چھِ لَگان سِنِس۔ اَسہِ چھِ تَتھ سِنِس خٲطرٕ دٔگِتھ، چھِنہ ما مَرژٕوانٛگَن؟ 10، 10، 10، شُکُر خۄدایَس۔ شُکُر خۄدایَس کُن، اَسہِ چھِ مَرژٕوانٛگَن دٔگِتھ، لَگَن پانَس۔ رُہَن ما ترٛاوَس بیٚیہِ؟ کِنہٕ نہ؟ ترٛووتھٕ سا؟ کَمٕے ترٛوو مےٚ۔ کَمٕے ترٛٲوۍزِ۔ رُہَن سۭتۍ تہِ چھِ آنٛچار کھَسان زیادٕ۔ تھاوُس کَمٕے۔ دِس مۄٹھ ہِش، وٕچھو اَتھ نیرِ نا آب، پَتہٕ وٕچھوس نوٗن۔ وَلہٕ اوٚڑُے ڈَبہٕ تہِ روزِ، اَتھ کیٛاہ پَرواے چھُ، لَگہِ کھٮ۪نَس۔ کھیوٚن؟ ما چھِ یِتھَے پٲٹھۍ تھاوُن۔ نہ۔ دۄن۔ دۄن دۄہَن تھاوُن، وَنان کِہیٖنۍ نہٕ، دَپ مٕژراوُن نہٕ کِہیٖنۍ۔ کۭتیٛاہ ترٛاوَس، گژھِ چھِ پھوٗل وۄنۍ گوٚو۔ نہ، وۄنۍ کَتہِ اَنوس بیٚیہِ جراوُس، بیٚیہِ تھایو دۄن دۄہَن تھاوو یِتھَے پٲٹھۍ، ترٛیٚیِمہِ دۄہ مٕژراوو، اَتھ کیٛاہ پَرواے چھُ؟ دٔستی۔ أڑۍ چھِ ترٛاوان سِرکہٕ، تَمہِ سۭتۍ گژھان ژوٚٹ۔ وۄنۍ جِرو یِتھَے پٲٹھۍ یہِ لیٚو تہِ اَصٕل پٲٹھۍ، ترٛوو یَتھ ڈَبَس منٛز، دِژٕس پرٛٮ۪س، یہِ روٗد ڈَبہٕ مگر اوٚڑُے۔ اَتھ چھُنہٕ پَرواے کینٛہہ، یہِ گژھِ نہٕ خراب کِہیٖنۍ تہِ۔ آز چھُنہٕ آنٛچار خراب گژھان کِہیٖنۍ، کیٛازِ آز چھِ سردی۔ اگر گرمَس منٛز اَتھ ڈَبَس منٛز آنٛچار بَرو، پَتہٕ تھاوو اوٚڑُے، تَتھ چھِ پَتہٕ سۄ لَو ہِش کھَسان پٮ۪ٹھ، سفیدی کھَسان پٮ۪ٹھ، سُہ چھُ گژھان خراب۔ وۄنۍ تھاوو أکِس دۄن دۄہَن یِتھَے پٲٹھۍ یہِ، شیرو پَتہٕ کھٮ۪تھ۔ پَتہٕ چھُ وَندُک آنٛچار، سُہ اَنو اَکہِ دۄیہِ دۄہہِ تہٕ پَتہٕ بَرو، تَتھ چھُ وٕنہِ ٹایم۔ وۄنۍ تھوٚو مےٚ یَتھ ڈَبَس، تھاوٕ بہٕ یَتھ ڈَکَن اَصٕل پٲٹھۍ پٮ۪ٹھ، تھاوو بنٛد، پَتہٕ کھٮ۪مون۔ آز وٕچھ بہٕ میٛانہِ مٔمی ہُنٛد آنٛچار بَرنُک سٹایل۔ کَس کَس آو پَسنٛد، تِم کَرَن چینل سبسکرایب، بیٚیہِ لیکھَن پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو، أسۍ کَتہِ پٮ۪ٹھ چھِ ویٖڈیو وٕچھان۔